علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، ہمارا کلاس سیونتھ ہے، سبجیکٹ سائنس، اور ہمارا ٹاپک ہے ڈائجیشن ان ہیومنز۔ ہیومن بینگز میں کیسے ڈائجیشن ہوتی ہے اور اس کے ہم نے مین سب ٹاپکس ڈسکس کرنے ہیں۔ We will start from mouth or buccal cavity. Mouth or buccal cavity, یہ ہمارا سب ٹاپک ہے، اس سے ہم سٹارٹ کریں گے۔ The process of taking of food into the body is called ingestion. As you know, پہلے ہم نے ڈسکس کیا کہ ہم اپنی باڈی میں غذا لیتے ہیں منہ سے، اور اس عمل کو ہم کیا کہتے ہیں؟ انجیشن۔ We chew the food with our teeth and break it down mechanically into small pieces. ہم اپنا غذا کیا کرتے ہیں؟ منہ میں لینے کے بعد ہم اس کو چیو کرتے ہیں، ہم اس کو چبا لیتے ہیں۔ أسۍ چھِ اَتہِ یہِ کھٮ۪وان، اَتی چھِ ژاپان یہِ أسۍ۔ مگر کَمہِ سۭتۍ؟ یہِ چھُ میکینِکل پراسیس، یہِ چھُنہٕ پانے گژھان۔ We have to utilize energy. اَسہِ چھُ اَتھ خٲطرٕ انرجی لاگٕنۍ۔ أسۍ زَن ترٛاوو مُمتِس، مَتِس ترٛاوو، یا واریاہ کمزور کانٛہہ نفر آسان، تٔمِس چھُ ڈرٛپ پٮ۪وان لاگُن۔ اگر تٔمِس أسۍ ٲسَس منٛز بَتہٕ ترٛاوو، سُہ ہیٚکہِ نہٕ ژاپنہٕ دِتھ کینٛہہ۔ گوٚو، تٔمِس منٛز ہیٚکہِ نہٕ پَتہٕ ڈایجیشن پراپرلی گٔژھِتھ، تَوَے چھُ تٔمِس گلوکوز پٮ۪وان دیُن۔ ایچ ٹوتھ، now دانتوں کی بات، ان سے ہم چباتے ہیں۔ وۄنۍ کِتھ کٔنۍ چھُ یِم دَنٛد آسان؟ پرٛٮ۪تھ کانٛہہ دَنٛد چھُ آسان، each tooth is embedded in a separate socket in the gums. یہِ چھُ گم آسان، یہِ چھُ سٲنۍ أڑم آسان، ٹھیٖک ہے، یہ مانو ہمارا منہ، یہِ چھُ سٲنۍ أڑم، یَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ دَنٛد الگ ساکٹَس منٛز۔ یہِ چھُ اَکھ ساکٹ، یَتھ منٛز چھُ الگ ٹیٖتھ۔ یہِ چھُ یورٕ کِنۍ بیٛاکھ ساکٹ، یَتھ منٛز چھُ الگ ٹیٖتھ۔ یہِ چھُ بیٛاکھ ساکٹ، یَتھ منٛز چھُ الگ ٹیٖتھ۔ یعنی each tooth is embedded in a separate socket in the gums. یہِ چھُ گم، یَتھ منٛز چھُ الگ ساکٹ، الگ الگ ساکٹ، تِمن الگ ساکٹن منٛز چھُ یہِ دَنٛد فِکس کٔرِتھ۔ Such embedded teeth are called thecodont. تہٕ یِمن ایمبیڈڈ، یِم الگ دَنٛد آسن، پرٛٮ۪تھ کانٛہہ دَنٛد آسہِ الگ الگ ساکٹن منٛز ایمبیڈ کٔرِتھ، یِمن چھِ أسۍ تھیکوڈانٹ وَنان۔ That is why human beings are also known as thecodonts. گوٚو، ییٚتہِ روٗد تۄہہِ بیٛاکھ پویِنٛٹ آو تۄہہِ ییٚتنَس۔ اگر تۄہہِ صُبحَس کوسچن یی، what do you mean by thecodont؟ یا what is thecodont؟ یا what are thecodont animals؟ تھیکوڈانٹ مطلب سُہ گوٚو when each tooth is embedded in a separate socket. So أسۍ وَنو تِم اینیملز، تھیکوڈانٹ اینیملز گٔے تِم، یا تھیکوڈانٹس گٔے تِم، those animals in which each tooth is embedded in a separate socket. Now, our teeth vary in appearance. یُتُے یوت نہٕ کِہیٖنۍ، اَکھ چھِ یِم ایمبیڈ آسان کٔرِتھ الگ الگ ساکٹن منٛز، بیٚیہِ چھِ یِہٕنٛز اپیرنس تہٕ they perform different functions. یِہٕنٛز اپیرنس، یِہٕنٛز شکل صوٗرت، یہِ تہِ چھِ ڈفرنٹ۔ اپیرنس کیٛاہ گوٚو؟ یِہُنٛد دیکھ دکھاو، جو ان کی شکل صورت ہے، وہ بھی ڈفرنٹ ہے۔ And their function, they perform different functions. اور اس کی بدولت یہ مختلف فنکشنز بھی پرفارم کر رہے ہیں۔ They are of four types. مےٚ کوٚر یَتھ شارٹ شارٹے۔ یِم چھِ ژورَن قٕسمَن ہٕنٛدۍ۔ کٔژَن قٕسمَن ہٕنٛدۍ؟ خیال تھٲیتو۔ انسیزرس، یِم برٛونٛہِم دَنٛد چھِ، ان کو ہم انسیزرس بولتے ہیں۔ اس کے بعد کیناینز۔ کیناینز چھِ، یِمَن چھِ أسۍ ڈاگ ٹیٖتھ تہِ بیٛاکھ ناو وَنان۔ یِم زیٖٹھۍ ہی آسان چھِ، ویری ہارڈ، پٮ۪ٹھ کِنۍ زٕ، بۄنہٕ کِنۍ زٕ۔ انسیزرس، کیناینز اینڈ اس کے بعد آتے ہیں پریمولرس۔ تہٕ لاسٹ چھُ مولرس، تِمن وَنان چھِ أسۍ وِزڈم ٹیٖتھ۔ اس کے بعد لاسٹ پہ آتے ہیں مولرس۔ تو آپ کو یاد رکھنا ہے incisors, canines, premolars and molars. بٕتھِ ما یی تۄہہِ کُنہِ جایہِ ہیومن ڈینٹل فارمولا، یعنی انسانس منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ، انسانس منٛز چھُ آسان، میچور انسانس منٛز 32 دَنٛد، یِم کِتھ پٲٹھۍ یِن برابر؟ أسۍ چھِ وَنان اَتھ، یاد تھٲیِو، 2123، یعنی 2123 باے 2123۔ پٮ۪ٹھ کِنۍ تہِ آسان 2123، زٕ چھِ آسان انسیزرس، I for انسیزرس، اکھ چھُ آسان کیناین پٮ۪ٹھ کِنۍ، اکھ چھُ آسان بۄنہٕ کِنۍ۔ ٹھیٖک ہے؟ انسیزرس، کیناینس، زٕ زٕ آسان چھِ، فی الحال لیوٚکھ مےٚ اکھ اکھ۔ انسیزرس، کیناینس، پریمولرس اینڈ مولرس۔ وٕچھ تو بہٕ کِتھ پٲٹھۍ یِن یِم 32 برابر۔ ملٹِپلاے چھِ یَتھ پٮ۪وان دۄیہِ سۭتۍ کَرُن۔ زٕ تہٕ زٕ گٔے ژور، زٕ گٔے شےٚ، شےٚ ژور گٔے 10 تہٕ شےٚ کٔژ گٔے؟ 16۔ گوٚو 16 اِنٹُو 2 گوٚو 32۔ أکِس ایڈَلٹَس منٛز، ایڈَلٹ ہیوٗمَن بیٖنٛگَس منٛز چھُ آسان 32 ٹیٖتھ۔ بیٚیہِ تھٲیتو خیال، 2123 ڈِوایڈ باے 2123 ملٹِپلایڈ باے 2۔ 2 اینڈ 2 گوٚو 4، 1 اینڈ 1 گوٚو 2، ژور تہٕ زٕ گٔے شےٚ، شےٚ تہٕ ژور گٔے 10، 10 تہٕ شےٚ، ترٛےٚ تہٕ ترٛےٚ گٔے شےٚ، 10 تہٕ شےٚ گٔے 16۔ 16 اِنٹُو 2۔ 2 کیٛازِ گوٚو اَتھ ملٹِپلاے؟ یعنی پیٚٹھِم جا اینڈ لوَر جا۔ پٮ۪ٹھ تہِ چھِ آسان 16 دَنٛد، بٔنمِس منٛز تہِ چھِ 16 دَنٛد آسان۔ So by this way you can count them and you can call it as dental formula. یَتھ چھِ أسۍ وَنان ڈٮ۪نٹل فارمولا۔ کیٛاہ وَنان چھِس؟ Dental formula. مگر اِنسانَن منٛز، یہِ چھُنہٕ چاروایَن ہٕنٛز فارمولا۔ تھوٚوٕ یاد تۄہہِ؟ Now, second subtopic is food pipe or esophagus. وۄنۍ وٕچھو أسۍ فُڈ پایپ تہٕ oesophagus. Food pipe or esophagus، یہِ کیٛاہ دٔلیٖلہ چھِ؟ یُس اَسہِ وۄنۍ بَتہٕ ژوٚپ، چِوِنٛگ گٔے اَتھ، now we have to swallow it. وۄنۍ چھُ اَسہِ یہِ نِنٛگلاوُن، سویلو کَرُن گوٚو نِنٛگلاوُن۔ یہِ کِتھ پٲٹھۍ چھِ أسۍ نِنٛگلاوان؟ The swallowed food passes into the food pipe or esophagus. یہِ ژوٚپمُت غذا سُہ چھُ ژاپنَے گژھِ نہٕ غذا بۄن والُن، یہِ چھُ یَتھ فُڈ پایپہِ منٛز یا ایٖسوفیگسَس منٛز واتان۔ وٕچھتو مےٚ چھُ ہوومُت یَتنَس، مگر کِتھ پٲٹھۍ چھُ واتان تہِ تہِ تھٲیتو تُہۍ خیال۔ The food pipe runs along the neck and the chest. یہِ فُڈ پایپ چھِ یِم گردَنہِ مٔنٛزۍ نیران یَپٲرۍ، you can call it throat, front side گوٚو تھرٛوٹ، یہِ چھُ تھرٛوٹ کِنۍ نیران، پَتہٕ چھِ یہِ چیسٹَس مٔنٛزۍ پاس گژھان into the stomach، واتان چھِ یہِ میادَس منٛز۔ ییٚتٮ۪تھ ہوو مےٚ تۄہہِ، ییٚمہِ ساتہٕ أسۍ غذا کھٮ۪وان چھِ، یہِ چھِ فلیکزیبل تھٲومٕژ رۄبَن۔ اگر تُہۍ وٕچھِو، چاروٲیِس تہِ چھِ سُہ آسان۔ یہِ چھِ فلیکزیبل، یِتھ پٲٹھۍ پایپ چھُ تُہۍ ویسٹ پایپ لاگان سِنکَس، just like that، اَتھ چھِ تِتھَے کٔنۍ آسان یِمَے رِنٛگ ہِش۔ یہِ چھِ آسان تَمہِ کہِ پٲٹھۍ، یہِ کِتھ کٔنۍ رِنٛگَن ہُنٛد بَنٲیِتھ، رِنٛگ ہِش آسان، رِنٛگ ہِش آسان، ایسے ہوتی ہے۔ یہِ چھِ فُڈ پایپ منٛز، ٹھیٖک ہے؟ دیکھا آپ نے، ایسے یہ فوڈ پائپ ہوتی ہے، چاروٲیِس منٛز تہِ ہیٚکِو تُہۍ یہِ وٕچھِتھ۔ پتہٕ کیٛاہ چھُ آسان؟ یہِ چھُ فلیکزیبل آسان۔ جب ہم نے غذا کھا لیا، کُنہِ ساتہٕ کیٛاہ، ہم ویری آفن یوں کرتے ہیں کہ اَسہِ چھُ جلدی آسان، ٹِک ٹِک آسان چھِ أسۍ کھٮ۪نَس منٛز، ہم بہت بڑی غلطی کرتے ہیں، without chewing the food we are swallowing it. أسۍ چھِ یِتھَے پٲٹھۍ نِنٛگلٲوِتھ ژھٕنان۔ کُنہِ ساتہٕ چھُ ہارڈ فوڈ آسان یا کانٛہہ تُہۍ چھِو کھٮ۪وان، مٲنۍتو ایپریکاٹ ژٕنَن چھِو تُہۍ کھٮ۪وان یا بیٚیہِ کانٛہہ چھِو تُہۍ مٮ۪وٕ کھٮ۪وان یَتھ أنٛدرٕ آسہِ ہارڈ سیٖڈ، تو کیا ہوتا ہے، یہِ چھُ کُنہِ ساتہٕ گژھان اَسہِ گَلہِ ؤسِتھ بۄن، یہِ چھُ یِتھَے کٔنۍ سویلو گژھان، تو یہ بھی اس میں پاس ہوتا ہے۔ تَمہِ ساتہٕ چھِ مگر اَسہِ باسان تھوڑا دَگ ہِش ؤژھ، سیٖنَس باسان، چیسٹَس باسان چھِ اَسہِ، just we feel a pain. سُہ کَمِچ پین چھِ آسان؟ اَتھ چھِ تَمہِ ساتہٕ پٮ۪وان زیادٕ فلیکزیبل گژھُن، یہِ چھُ تَمہِ ساتہٕ زیادٕ پھٔہلان، سُہ فلیکزیبل، زیادہ فلیکزیبل ہونے کی وجہ سے، یعنی زیادٕ اوپن گژھنہٕ کِنۍ چھِ اَسہِ پین محسوٗس گژھان۔ ییٚمہِ ساتہٕ یہِ غذا یَتنَس ووت، یہِ یَتنَس چھُ مےٚ یہِ برٛاڈن ہوومُت، this means یہاں پہ فوڈ موجود ہے، یہِ غذا اَتنَس ووت، یہِ چھُ اَتنَس برٛاڈن گژھان۔ ییٚلہِ یہِ بیٚیہِ بۄن کُن غذا واتہِ، یہِ گژھِ یَتَتھ فلیکس تہٕ ہُہ یی وَٹنہٕ پننی جایہِ پٮ۪ٹھ۔ سو ایسے ہی یہ آگے چلتا جائے گا اور یہ اسٹمک میں پہنچے گا۔ The food, سُے چھُ اَسہِ لیوٗکھمُت، the food pipe runs along the neck and the chest. Food is pushed by movement of walls of the food pipe. یہِ فوڈ کِتھ کٔنۍ، اَتہِ چھُنہٕ اَسہِ پٮ۪وان اَتھ ترٛاوُن کانٛہہ یورٕ کانٛہہ لوٗرا کِہیٖنۍ، سُہ دِیہِ اَتھ دَکہٕ بۄن کُن۔ نہ، ویسی بات نہیں ہے۔ اَتھ منٛز چھُ موٗمٮ۪نٛٹ گژھان، مےٚ ووٚن تۄہہِ، یہِ چھُ فلیکزیبل یہِ پایپ۔ یہِ پایپ چھِ فلیکزیبل۔ ییٚلہِ یَتھ منٛز غذا ووت، یَتھ منٛز بہٕ ہاوٕ ایرو سۭتۍ غذا، یہِ چھُ یَتھ فلیکزیبل گژھان۔ پَتہٕ چھُ یِہوٚے دَکہٕ ہیوٗ پُش کران اَتھ کُن، یہِ چھُ وَسان بۄن کُن یہِ غذا۔ گوٚو یہاں پہ پَتہٕ فلیکزیبل یہ ہوتی ہے، یَتَتھ چھُ بیٚیہِ یہِ وَٹنہٕ یِوان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمے موٗمٮ۪نٛٹ سۭتۍ، فوڈ پایپٕچ موٗمٮ۪نٛٹ سۭتۍ چھُ یہِ غذا برونٛٹھ کُن پَکان۔ This movement takes place throughout the alimentary canal. یہِ موٗمٮ۪نٛٹ چھُ گژھان سٲرسٕے throughout the alimentary canal. یعنی پَتہٕ چھُ یہِ سمال انٹسٹاین منٛز تہِ یِہوٚے موٗمٮ۪نٛٹ گژھان، up to the large intestine and finally up to the ending up in the rectum. Now, and pushes the food downwards. ییٚلہِ یہِ سٲرسٕے ایلیمنٹری کینال منٛز یہِ موٗمٮ۪نٛٹ روٗز گژھان، یہِ چھُ اَتھ غذہَس دَکہٕ دِوان بۄن کُن، کوکُن؟ ڈاونوٲرڈس، یعنی یہِ چھُ فاینلی ریکٹمس کُن پکان۔ At times food is not accepted by our stomach. مگر کُنہِ ساتہٕ دٔپِو تُہۍ، ہے، اَسہِ حظ کٔر اَصٕل پٲٹھۍ فوڈ سویلنگ، اَسہِ حظ کٔر چِوِنگ تہِ اَصٕل پٲٹھۍ، but even then we feel the problem of vomiting. اَسہِ حظ کوٚر نہٕ میادَن یہِ ایٚکسیپٹ۔ کُنہِ ساتہٕ چھِ میادَس منٛز گڑبڑ گژھان۔ کیٛاہ گژھان چھُ؟ یا چھِ گژھان اَسہِ جنرلی کَمہِ سۭتۍ چھِ گژھان؟ اوور لوڈنگ گژھان چھِ یَتھ۔ أسۍ چھِ کھٮ۪وان کُنہِ جایہِ وازوان، ہمارا من بہک جاتا ہے، اَسہِ چھُ من بہکان، أسۍ چھِ کھٮ۪وان زیادٕ، أسۍ چھِ دَپان وَلہٕ ییٚتہِ نِمو کھٮ۪تھ یہِ، پَتہٕ وٕچھو بٕتھِ کیٛاہ دٔلیٖل گژھِ۔ یوں سمجھیے کیا ہوتا ہے، کُنہِ جایہِ چھُ بٲگران، ہے، مطلب کوئی چیز فری میں بانٹ لیتے ہیں، کُنہِ جایہِ چھُ بٲگران کانٛہہ چیٖز، تۄہہِ اَتہِ چھُ یَس یوٗتاہ بانہٕ آسہِ تَس تیوٗتاہ چھِ تِم دِوان۔ مٲنۍ تو آپ کے پاس کوئی پالیتھیٖن ہے، یہِ چھُ اَڑِ کِلوُن، مگر تُہۍ چھِو دَپان ہے مےٚ گوٚژھ کِلوٗ یُن۔ مٲنِو فار ایگزامپل گوشت وہاں پہ بانٹتے ہیں، کُنہِ جایہِ چھُ نیاز کوٚرمُت، ماز چھُ بٲگران اَتہِ، اور آپ کیا کرتے ہو؟ تُہۍ چھِو أڑِس کِلوَس منٛز أمِس دَپان ترٛاوَس بیٚیہِ، ترٛاوَس بیٚیہِ، یہِ چھُ ترٛاوان کِلوٗ اَتھ منٛز، یہِ چھُ 1.5 کِلوٗ اَتھ منٛز ترٛاوان۔ جب آپ آگے نکلتے ہو تو یہ پھٹ جاتا ہے۔ Same is the case here. ییٚتہِ چھُنہٕ میادٕ مگر پھٹان، پھٹُن چھُ یہِ ہٮ۪وان، تَتھ پھٹنَس سۭتۍ چھُ یہِ واپس جرک کران تہٕ اَسہِ چھُ اُلٹی یِوان۔ تُہۍ چھِو اوور لوڈ کران یَتھ، یہِ چھِ، اس کی اتنی سپیس ہے، مانو اس میں 1 kg آئے گا، تُہۍ چھِو یَتھ 2 کِلوٗ بَران، 3 کِلوٗ بَران۔ یعنی یِہوٚے کَتھ، تُہۍ چھِو وازوان کھٮ۪وان فریلی، وَلہ پَتہٕ بیٚہمو گَرِ آرام سۭتۍ، یا کھٮ۪موس کینٛہہ اِنزایم پھوٚلہ تہٕ یہِ گژھِ ہضم۔ مگر جب آپ وہاں سے نکلتے ہو، اَتھ چھُ گژھان میادَس over load. At times food is not accepted by our stomach and it's vomited out. یہِ چھُنہٕ ایٚکسیپٹ یہِ کران کینٛہہ، یہِ چھُ واپس جرک دِوان اور آپ کو الٹی آتی ہے۔ اگر الٹی یی نہٕ کینٛہہ، انسان پھٹہِ تہِ۔ Thank you.